نحمده ونصلي على رسوله الكريم، اما بعد، اعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم۔ یہِ انفارمیشن یا اکھ ضروٗری اعلان چھُ مُطابق اَسہِ چھُ صوٗفۍ صٲبُن، یعنی وۄستاد چھکٕر تُرُپ شہنشاہہِ کٲشِر موسیٖقی غلام احمد صوٗفۍ عرفہِ احمد صوٗفِس مُتعلق اکھ ضروٗری اطلاع لُکن تام واتناوٕنۍ، یہِ زِ آز آیہِ أسۍ تِہنٛدِس یتھ روزس پٮ۪ٹھ، ییٚتہِ کوٚر اَسہِ فاتحہ خوانی، کیازِ آز چھُ 15 سپٹمبر 2025، 2005، 15 سپٹمبر کریو تِمو ییٚمہِ دُنیا رحلت، تہٕ آز چھِ أسۍ مِل جُل کے کوآرڈینیشنٕکۍ کینٛہہ ممبر ییٚتٮ۪تھ گٔمٕتۍ جمع، تہٕ اَسہِ کوٚر تمام صوٗفی کوآرڈینیشن تنظیٖمن ہٕنٛدِ طرفہٕ چھِ أسۍ أزکِس دۄہس پٮ۪ٹھ یہِ ہسا یہِ کران ایصالِ ثواب پیش تہٕ لُکن تام یہِ واتناوان، گرن منٛز یُس تہِ بِہِتھ چھُ تِم تہِ کرن صوٗفۍ صٲبنہِ خٲطرٕ دعایہِ مغفرت تہٕ انشاء اللہ تعالیٰ درجات کرنس بُلند۔ تہٕ أسۍ واتناو تۄہہِ تام یہِ شیٚچھ، 12 اکتوبر 2025 یی بڑٕ عقیدت و احترام سان صوٗفۍ صٲبُن دۄہ مناونہٕ۔ تۄہہِ لُکن چھِ بلا مذہب و ملت دعوت یِوان دِنہٕ کہِ اتھ منٛز کٔرِو تُہۍ شموٗلیت تہٕ کٔرِو پنُن تہِ خراج وۄستادس پیش، تہٕ بیٚیہِ فنکارن تہِ کران گُزٲرِش، تِم تہِ انن پننہِ شوقہٕ ذوقہٕ سان تشریٖف تہٕ کرن شموٗلیت اختیار، تِکیازِ کہِ أسۍ چھِ کران بلا مذہب و ملت۔ اتھ منٛز چھُ اَسہِ شوق ذوق یہِ زِ یِم ییٚتہِ چھِ یا یِم جیٚمِس منٛز بحیثیتِ کٲشُر، خاص کر کٲشُر بوزن وٲلۍ، سُہ ٲسۍتن کُنہِ تہِ مذہبس سۭتۍ، سُہ مُسلمان ٲسۍتن، سِکھ ٲسۍتن یا پنڈت ٲسۍتن، أسۍ چھِ سارنٕے مِل جُملہٕ پٲٹھۍ، تی حظ ہے؟ أسۍ چھِ تِمن کران دعوت، تِم انن اتھ دۄہس پٮ۪ٹھ تشریٖف۔ انشاء اللہ رینا واری چھُ گراؤنڈ، اَسہِ اگر پرمِشن اتہِ گوٚو تہٕ سۄ کتھ تہِ واتناوو أسۍ تۄہہِ تام، مگر 12 اکتوبر تھٲیزیو یاد، انشاء اللہ الرحمن، انشاء اللہ الرحمن، انشاء اللہ الرحمن کرو أسۍ صوٗفۍ صٲبُن دۄہ۔ تہٕ أسۍ چھِ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تۄہہِ لُکن ہُنٛد زِ تُہۍ کٔرِو انشاء اللہ حمایت کوآرڈینیشن کمیٹی سۭتۍ تہٕ بیٚیہِ واتنٲیِو ویٖڈیو سارنٕے تام، چوٗنٛکہِ تُہۍ چھِو وٕنکیٚس اختر حسینی، یُس مےٚ پنُن فیس بُک پیج چھُ، سُہ واچ کران۔ تُہۍ چھِو وۄنۍ ییٚتنَس میٖر ظہوٗرٕنۍ صوٗفی کلچرل سوسایٹی واچ کران۔ بیٚیہِ خاص کر یُس شبیٖر صٲبٕنۍ کٲشِر موسیٖقی چینل چھےٚ، یہِ چھُ وۄنۍ تُہۍ واچ کران، یہِ کٔرِو لایک، شیئر، فالو۔ اَسہِ تہِ تھٲیِو لایک شیئرَس منٛز یاد، کیٛازِکہِ اَسہِ چھِ important message, important events, important کَتھٕ، ییٚمہِ سۭتۍ انشاء اللہ یَتھ سماجَس، یَتھ کٲشرِس قومَس رنٛگ رنٛگ فٲیدٕ واتہِ۔ تِم آسَن تِم کَتھٕ تہِ روزان تُہۍ واچ کران۔ تہٕ اگر اَسہِ تہِ کُنہِ جایہِ خٲمی آسہِ گژھان، یقیٖناً ٲسۍزیو سۭتۍ سۭتۍ وَنان، کیٛازِ تَمہِ سۭتۍ کیٛاہ گژھِ، اَسہِ گژھِ حوصلہٕ افزٲیی۔ بیٚیہِ چھِ یقیٖناً ییٚمِس تہِ رٕتۍ پَنٕنۍ مشورٕ اَسہِ تام واتنٲیِو، تَمہِ سۭتۍ واتہِ اَسہِ فٲیدٕ تہِ، بیٚیہِ گژھِ اَسہِ رہنمٲیی۔ أسۍ چھِ تِہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ادا کران۔ بیٚیہِ وَنو اَکہِ پھِرِ، یہِ کٔرۍزیو، یہِ ویٖڈیوز کٔرۍزیو شیئر۔ 12 اکتوبر 2025 تھٲیزیو یاد، أسۍ رینا واری، أسۍ سَمو من جملہ بیٚیہِ اَکہِ پھِرِ۔